اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ آز چھُ انگریزی 18، کلاس چھُ 8th۔ شاباش، سبجیکٹ چھُ کشمیری۔ آز چھِ أسۍ لیکھٕنۍ چِٹھۍ۔ چِٹھِ منٛز چھُ لیکھِتھ، میانیو گوٚبرو، ہیڈ ماسٹر صٲبس لیکھِو درخواست، یتھ منٛز ڈسچارج سرٹیفکیٹ تہٕ کریکٹر سرٹیفکیٹ منٛگنہٕ آسہِ آمٕژ۔ یہِ آسہِ تتہِ سوال ایگزامس منٛز، چھُنہ بنان گروس؟ تہٕ اتھ کُن گژھِ پوٗرٕ توجہ تھاوُن، یہِ کِتھ پٲٹھۍ چھِ لیکھٕنۍ۔ یا یہِ زن پیٚیہِ کُنہِ تہِ وقتہٕ لیکھٕنۍ، اللہ تعالیٰ کٔرِو کامیاب، پگاہ پیٚیہِ ہُتہِ لیکھٕنۍ سکوٗلہٕ منٛزٕ، تاکہِ یہِ ہسا ییٚتہِ ہیٚکِو تُہۍ پانے لیکھِتھ۔ شاباش۔ جواب چھُ اَمیُک، بخدمت جناب ہیڈ ماسٹر صٲب، گورنمنٹ مڈل سکول ژکہٕ بۄرن۔ سمجھ چھُوا یِوان؟ شاباش۔ جناب عالی، جناب عالی، عرض حض چھُم، وارٕ تھٲیِو خیال، عرض حض چھُ تُہنٛدِس خدمتس منٛز۔ بہٕ اوسُس یتھ سکوٗلس منٛز ٲٹھمہِ جمٲژ طٲلبہِ علم۔ سمجھ چھُوا یِوان؟ شاباش۔ امتحانس منٛز أنِم گۄڈٕنِچ پوزیشن۔ سمجھ چھُوا یِوان گوٚبرو؟ شاباش۔ کامیاب گٔژھِتھ، وارٕ تھٲیِو، کھوٚتُس نٔیمہِ جمٲژ۔ کامیاب گٔژھِتھ کھوٚتُس نٔیمہِ جمٲژ، چوٗنٛکہِ سکوٗل چھُ ٲٹھمہِ جمٲژ تام تھَرِ۔ سمجھ چھُوا یِوان؟ شاباش۔ لہذا چھُ مےٚ کُنہِ ہاے سکوٗلس منٛز دٲخلہٕ نیُن، وارٕ تھٲیزیو خیال ذہنس منٛز۔ لہذا چھُ مےٚ کُنہِ ہاے سکوٗلس منٛز یہِ دٲخلہٕ نیُن، ییٚمہِ خٲطرٕ ڈسچارج سرٹیفکیٹ تہٕ کریکٹر سرٹیفکیٹ لٲزم چھُ۔ سمجھ چھُوا یِوان؟ شاباش۔ یہِ چھُ بالکل سہل، تیوٗت قٕصہٕ چھُنہٕ کینٛہہ۔ لہذا چھُ گُزٲرِش کہِ میٲنِس حقس منٛز کٔرِو یِم ضروٗری، سمجھ چھُ سا یِوان؟ میٲنِس حقس منٛز کٔرِو یِم ضروٗری سرٹیفکیٹ اجرا۔ اجرا چھُوا پتہ کیٛاہ گوٚو؟ شاباش۔ اجرا کیٛاہ گوٚو؟ ییٚمہِ وقتہٕ تُہۍ سرٹیفکیٹ حٲصِل کٔرِو، تۄہہِ ہسا نِیو سرٹیفکیٹ۔ شاباش۔ یہِ آسہِ مہربٲنی تاکہِ میون وق گژھِ نہٕ ضایع۔ یہِ آسہِ مہربٲنی تاکہِ میون وق گژھِ نہٕ ضایع۔ صاف صاف شفاف لیکھزیو، نیاز مند، بۄنہٕ کنہِ لیکھزیو الف بے۔ چاکہِ ییٚمہِ وقتہٕ تُہۍ پننہِ کاپی پٮ۪ٹھ، نوٹ بُکس پٮ۪ٹھ لیکھِو، تیٚلہِ لیکھِو ناو۔ ییٚلہِ ایگزامس منٛز آسہِ، تَتھ گژھِ لیکھُن الف بے، ییٚلہِ انگریزی پٲٹھۍ آسہِ، گژھِ لیکھُن اے بی۔ تہٕ لہذا اووا سمجھ؟ شاباش۔